حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا دِوان پننِس بسترِ مبارکس پٮ۪ٹھ نظر، اتہِ نہٕ لبان نبی تاجدار علیہ السلامس کینٛہہ، اتہِ نہٕ بسترِ مبارکس پٮ۪ٹھ لبان حضور علیہ السلامس کینٛہہ۔ نبی تاجدار چھُ 14-15مہِ رٲژ منٛزٕے تھوٚد ووٚتھمُت، بسترس منٛز نٮ۪بر درٛامُت، بسترِ نازنیٖن منٛز نٮ۪بر درٛامُت۔ اتی درٛاے عائشہ صدیقہ رضی اللہ عنہا ژھانٛڈنہِ۔ اللہ، ییٚلہِ ژھانٛڈنہِ درٛاے، دوٚپُن، نبی تاجدار ما گوٚو بیٚیہِ کٲنٛسہِ گرٕ واجنہِ نِش؟ اللہ، اللہ۔ عائشہ ژھانٛڈان ژھانٛڈان ییٚلہِ گژھان، یہِ واتان مزارِ بقیعس منٛز۔ کوٚت؟ مزارِ بقیعس اندر واتان حضرت عائشہ صدیقہ رضی اللہ عنہا۔ اتی وُچھُن نبی تاجدار علیہ الصلوۃ والسلام دعا منگان ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ سٕنٛزِ بارگاہہِ منٛز۔ یہِ وُچھان اُمتس دعا کران، مغفرتُک دعا منگان، چون تہٕ میون پیغمبر۔ أتھۍ 15مہِ چہِ رٲژ، 14مہِ چہِ رٲژ منٛز میانہِ جوانا، یتھ منٛز ژٕ شبِ برات چھُکھ مناوان۔ فرماوان، ییٚمہِ ساتن عائشہ گٔے، اتہِ وُچھُن نبی تاجدار ودان۔ حضورو فرمونس، عائشہ، ژےٚ ما چھے پتہ تاجدارن کوٚر ژےٚ سۭتۍ ظُلم؟ دوٚپنس، نہ حض یا رسول اللہ۔ مےٚ دوٚپ، خبر تُہۍ ما چھِو بیٚیہِ کُنہِ گرٕ، بیٚیہِ کٲنٛسہِ گرٕ واجنہِ نِش گٔمٕتۍ؟ دوٚپنس، نہ، نہ، اے عائشہ، ژےٚ چھیا پَے یہِ کۄس راتھ؟ دوٚپنس، کۄس حض راتھ یا رسول اللہ؟ دوٚپنس، یتھ رٲژ منٛز چھُ اللہ تعالیٰ پننہِ شانہٕ مُطابق اول آسمانس پٮ۪ٹھ یِوان۔ یتھ رٲژ منٛز چھُ خۄداے پننہِ شانہٕ مُطابق گۄڈنِکِس آسمانس پٮ۪ٹھ یِوان۔ أتی چھُ ونان، پروردگار، چھا کانٛہہ گۄناہ گار؟ ولا منٛگوٕ مےٚ از کرس گۄنہن مغفرت۔ دپان، عائشہ، بنو کلبہٕ کٮ۪ن تِمن تیٖرن برابر، یوٗتاہ تِمن مس بال یعنی وال چھِ کمرن پٮ۪ٹھ، جسمس پٮ۪ٹھ آسان، یتھ رٲژ منٛز چھُ پروردگار تیٖتہن گۄناہ گارن کران مغفرت۔ گوٚو یتھ یہِ ماہِ شعبان چہِ رٲژ منٛز، یتھ ماہِ شعبان کِس رٮ۪تس منٛز امہِ آیہِ عٲجزی تہٕ انکسٲری کران جناب محمد۔ ژےٚ تہٕ مےٚ چھُنہٕ نِندرِ یِوان تسلی میانہِ بایا، ژےٚ تہٕ مےٚ چھُنہٕ قرار یِوان، سکوٗن یِوان، اطمینان یِوان۔ تاجدارن فرمو، شعبان شہری، شعبان چھُ میون رٮ۪تھ۔ ییٚمۍ تاجدارن فرمو، یہِ چھُ میون رٮ۪تھ۔ وَن أسۍ گژھو نا اتھ رٮ۪تس سۭتۍ کیٛاہ کرٕنۍ؟ أسۍ روزوا بے نمٲزۍ؟ أسۍ روزوا گۄناہ کران؟ أسۍ روزوا راتس آرام تراوان تہٕ مگر عبادت کرو نہٕ کینٛہہ؟ پتہٕ کرو دعویٰ أسۍ چھِ تاجدار علیہ الصلوۃ والسلام سٕنٛدۍ داغدار۔ داغدٲری اگر پرٛژھٕنۍ چھے، اللہ تعالیٰ کرن بیان، رب کرن بیان قرآنِ پاکس اندر، دپان، یُس ہا یہِ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ، أمِس متعلق کوٚر بیان ذاتِ پاکِ حضرتِ، دوٚپنس، تاجدار، بہٕ چھُسے محبت کران، بہٕ چھُسے۔ أمِس فرمووُن، لا اقسم بہذا البلد۔ دوٚپُن، میانہِ نبی، قسم چھُم چانہِ شہرُک۔ کیٛاہ چھُم؟ یہِ منٛز چھُ یہِ لۄکٕٹ کتھ، قسم ہاوُن شہرُک، شہرِ مکُک قسم ہاوُن۔ مگر مےٚ دوٚپ، مولا، کیٛازِ ہووُتھ قسم؟ کیٛازِ ہووُتھ قسم؟ اتھ منٛز چھا خانہ کعبہ؟ دوٚپُن، نہ۔ امہِ موٗجوٗب نہٕ۔ اتھ منٛز چھا حجرِ اسود؟ نہ۔ امہِ موٗجوٗب تہِ نہٕ۔ اتھ منٛز چھا مقامِ ابراہیم؟ نہ، نہ۔ اتھ شہرس منٛز چھُ مقامِ ابراہیم، امہِ موٗجوٗب ہوو نہٕ مےٚ امہِ شہرُک قسم۔ اتھ منٛز چھا صفا مروہ؟ دوٚپُن، نہ، نہ، امہِ موٗجوٗب تہِ ہووُم نہٕ امیُک قسم کینٛہہ۔ قرآنِ مجید کرن بیان، وَأَنْتَ حِلٌّ بِهَذَا الْبَلَدِ۔ اے میانہِ محبوب علیہ السلام، امہِ موٗجوٗب ہوومے امہِ شہرُک قسم، کیازِ ژٕ کوٚرمکھ اتھ شہرس منٛز پٲدٕ۔ ژٕ سوٗزمکھ اتھ شہرس منٛز یا رسول اللہ، ورنہ اوس اتہِ کعبہٕ بنوومُت نبی تاجدار سٕنٛدِ برونٛٹھ۔ اوس نا؟ ورنہ اوس کعبہٕ آمُت بناونہٕ حضوٗرن ہُنٛد برونٛٹھ، ورنہ اوس حجرِ اسود حضوٗرن ہٕنٛدِ برونٛٹھ آمُت اتھ اننہٕ۔ مگر بظٲہِر میانہِ جوانا، مگر اللہ تعالیٰ ہن فرموو نہٕ تمہِ ساتن، امہِ شہرِ مکُک چھُم قسم، امہِ شہرِ مکُک چھُم قسم، نانا آدم سوٗزُن تہٕ یہِ ووٚنُن نہٕ امہِ شہرُک چھُم قسم، ابراہیم سوٗزُم تہٕ أمۍ کوٚر تعمیٖر خانہ کعبہ، یہِ ووٚنُن نہٕ امہِ شہرُک چھُم قسم۔ مگر ییٚلہِ آو جناب محمد، محبوبا، امہِ شہرُک چھُم قسم، کیازِ؟ وأنت حل بهذا البلد۔ محبوب میانہِ، اتھ شہرس منٛز تھوٚوُتھ تشریف ژےٚ، اتھ شہرس منٛز اوٚنمکھ ژٕ، اوے ووٚنمے امہِ شہرِ مکُک چھُم قسم۔ او میانیو جوانو، میانیو عزیزو، میانیو بزرگو، تی کوٚر بیان حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ییٚلہِ فاروق اعظم حجرِ اسودس نِش ووت، کتھ؟ حجرِ اسودس۔ ییٚلہِ بوسہٕ دِنہِ گوس، دوٚپنس، اے حجرِ اسود، یُتھ نہٕ ونکھ فاروق اعظم چھُے، امہِ موٗجوٗب ژےٚ بوسہٕ دِوان، ژٕ چھکھ جنتٕچ کٔنۍ۔ اتھ شانہٕ شوکی منٛز روٗزِ نہٕ۔ یُتھ نہٕ ژٕ یہِ ونکھ، اے حجرِ اسود، فاروق اعظم چھُ ییٚمہِ موٗجوٗب ژےٚ بوسہٕ دِوان، ژٕ چھکھ خانہ کعبہ کِس دیوارس منٛز آمُت چسپاں کرنہٕ، امہِ موٗجوٗب چھسے نہٕ بوسہٕ کران، امہِ موٗجوٗب چھُسے نہٕ بوسہٕ دِوان کینٛہہ۔ فاروق اعظم کیٛاہ فرماوان؟ فقال رأيت رسول الله صلى الله تعالى عليه وسلم۔ اے حجرِ اسود، خیال تھٲیزِ، مےٚ چھُ یہِ وُچھمُت رسول اللہ صلی اللہ علیہ وسلم يستلمه ويتقبله، ويتقبله۔ دوٚپُن، اے حجرِ اسود، مےٚ چھُ یہِ وُچھمُت ژےٚ تھپھ کران جناب محمد رسول اللہ، بیٚیہِ چھُے مےٚ وُچھمُت ژےٚ بوسہٕ دِوان جناب تاجدار۔ مےٚ چھُ مےٚ تاجدار وُچھمُت کیٛاہ کران؟ مےٚ چھُ مےٚ تاجدار وُچھمُت تھپھ دِوان۔ اگر نہٕ تاجدارن بوسہٕ آسی دیُتمُت، اگر نہٕ تاجدارن تھپھ آسی کٔرمٕژ، فاروق اعظم تہِ دیٖہی نہٕ بوسہٕ، فاروق اعظم تہِ کرِہی نہٕ تھپھ کینٛہہ۔ مگر یہِ چھے تاجدار سٕنٛز مِنت، ییٚمۍ ژےٚ بوسہٕ چھُنے۔ بوسہٕ دِتھ دیُتنَے اعزاز، بوسہٕ دِتھ دیُتنَے انعام۔ اعلان کوٚر جناب محمد، دوٚپُن، یُس نہٕ اوٚتتھ بوسہٕ ہیٚکہِ دِتھ کینٛہہ، یُس نہٕ وۄنۍ بوسہٕ ہیٚکہِ دِتھ کینٛہہ، کیٛازِ بھیٖڑ آسہِ، حضوٗرس ٲس نظر، مُسلمانن ہٕنٛز تعداد بڑِ کمزور آسان، لاغر آسان، پریشان أڑۍ آسان میٲنۍ پٲٹھۍ کمزوری منٛز۔ اللہ اللہ۔ تاجدارن فرمو یِمن کمزورن، مہ گٔژھِو غمگیٖن، مہ گٔژھِو پریشان، مہ گٔژھِو تُہۍ پریشٲنی منٛز۔ تاجدار، تیٚلہِ کیٛاہ کرو؟ دوٚپُن، یِتھ کٔنۍ کرُس اشارٕ، استلام کرُس، دوٗری کرُس، استلام ییٚمہِ آیہِ۔ دوٚپُس، بہٕ نہ حظ چھُس ہٮ۪کان بوسہٕ کٔرِتھ کینٛہہ، مےٚ چھُے تاجدارن فرمومُت استلام کرُن۔ تاجدارن فرمو، یوٗتاہ بوسہٕ کرن وٲلِس ثواب، تیوٗتاہ چھُ أمِس استلام کرن وٲلِس تہِ ثواب۔ یہِ تھٲوُن یِمن کمزورن، یِمن بُزرگن، یِم اوٚت ہٮ۪کن نہٕ وٲتِتھ، اوٚتتھ ہٮ۪کن نہٕ اتھ بوسہٕ کٔرِتھ کینٛہہ۔ اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ شُکر ثنا، ییٚمۍ پاک ذات خداین اسہِ بیٚیہِ اکہِ لٹہِ جمعہ کِس موقعس پٮ۪ٹھ جمع گژھنُک توفیق عطا کوٚر۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درودن ہٕنٛز ڈٲلۍ جناب آقائے نامدار، مدنی تاجدار جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتہِ جمع سپدے۔ عزیزو، ماہ شعبان المعظم چھُ چلان۔ اللہ تعالیٰ ہن واتنٲے أسۍ ماہ شعبان المعظمس اندر۔ یتھ ماہِ شعبان المعظمس اندر رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم اکثر روزدر ٲسۍ بیہوان۔ حضرت عائشہ صدیقہ رضی اللہ تعالی عنہا کرن روایت، دپن فرمو جناب رسول اللہ، نبی پاک علیہ الصلوۃ والسلامن فرمو، حضرت عائشہ رضی اللہ عنہا کرن بیان کہ حضور علیہ الصلوۃ والسلامن ہُنٛد طریقہٕ اوس، تِم ٲسۍ یتھ ماہِ شعبانس اندر، لم یکن النبی صلی اللہ علیہ وسلم یصوم شہرا اکثر من الشعبان۔ دپان حضرت عائشہ صدیقہ رضی اللہ عنہا، رسول اللہ صلی اللہ علیہ وسلم اوس نہٕ شعبان سے زیادہ کسی اور مہینے میں نفلی روزہ نہیں رکھتے تھے۔ یعنی بیٚیہِ کُنہِ رٮ۪تس منٛز ٲسۍ نہٕ رسول اللہ صلی اللہ علیہ وسلم تیوٗت روزدار، یعنی نفلی روزٕ تھاوان کینٛہہ، یوٗتاہ تِم ماہِ شعبانس منٛز ٲسۍ تھاوان، یوٗتاہ تِم ماہِ شعبانُک ٲسۍ اہتمام کران، یوٗتاہ تِم ماہِ شعبانس ٲسۍ احترام کران۔ یعنی ماہِ شعبان کِس رٮ۪تس منٛز اوس رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم اکثر روزان روزدار، بلکہ کوٚر بیان، وفی روایت لمسلم، امام مسلمن کٔر روایت، فرمووُن، کان یصوم شعبان الا قلیل، اکثر ہسا ٲسۍ رسول اللہ صلی اللہ علیہ وسلم أتھۍ ماہِ شعبانس اندر روزان کیٛاہ؟ روزدار۔ کم قلیل کینٛہہ دۄہ ٲسۍ آسان، یِمن دۄہن نہٕ بیہوان ٲسۍ کینٛہہ، مگر اکثر ٲسۍ رسول اللہ صلی اللہ علیہ وسلم ماہِ شعبانس منٛز کیٛاہ بیہوان؟ روزدار۔ عن عمران بن حصین، حضرت عمران بن حصین رضی اللہ تعالی عنہ، یہوے کرن روایت، ان رسول اللہ صلی اللہ علیہ وسلم قال له او لآخر اصمت من سرر شعبان؟ قال لا۔ قال فإذا أفطرت فصم یومین۔ حضرت عمران بن حصین رضی اللہ عنہ کرن بیان۔ بیان کیا کرن؟ رسول اللہ صلی اللہ علیہ وسلم نے ان سے یا کسی اور شخص سے فرمایا، کیا تم نے شعبان کے درمیانی دن کا روزہ رکھا؟ کیا ژےٚ تھووتھا ماہِ شعبان کِس کُنہِ دۄہس کیٛاہ روزدار روٗدکھا، روزدار بیوٗٹھکھا؟ اس نے عرض کیا، نہیں۔ آپ صلی اللہ علیہ وسلم نے فرمایا، جب تم عید الفطر کر لو، تم اس کے بدلے میں دو روزے رکھنا۔ یہ حدیث متفق علیہ ہے۔ یعنی ییٚلہِ ژٕ عید الفطر آسکھ تھاوان، تمہِ بدلہٕ ٲسۍ زِ پتہٕ کیٛاہ؟ زٕ روزٕ تھاوان، یعنی ماہِ شوال چہِ روزٕ۔ گوٚو رسول اللہ صلی اللہ علیہ وسلم ٲسۍ اکثر روزدار بیہوان، اکثر یتھ ماہِ شعبان المعظمس اندر روزدار بیہوان۔ صحابو کوٚر عرض اکہِ دۄہ رسول اللہ صلی اللہ علیہ وسلمس، ٹاٹھہِ نبی علیہ السلام، تُہۍ کیازِ چھِو ماہِ شعبانس اندر کیٛاہ روزان؟ روزدار۔ نبی پاک علیہ الصلوۃ والسلام ؤتھِکھ واپس، دوٚپنکھ، یارو، اگر تۄہہِ پتہ لگِوٕ ماہِ شعبانُک کُس رٮ۪تھ چھُ، تیٚلہِ روٗزِو تُہۍ تہِ روزدار۔ کُس حض رٮ۪تھ یا رسول اللہ؟ دوٚپنس، ییٚتھۍ رٮ۪تس منٛز چھُ یِوان مومنن ہُنٛد رزق بٲگراونہٕ۔ یعنی ییٚتھۍ منٛز چھُ یِوان اِنسانن ہُنٛد کیٛاہ؟ رزق بٲگراونہٕ۔ ییٚتھۍ منٛز چھُ یِوان نیک کامٮ۪ن ہُنٛد، أہنٛدِ مرنُک، أہنٛدِ زینُک، أہنٛدِ زِندٕ روزنُک، سٲری حُکم چھِ یِوان کتھ منٛز کرنہٕ؟ ماہِ شعبان چہِ رٲژ اندر۔ ییٚتھۍ منٛز چھُ سُہ اکھ دۄہ۔ بہٕ چھُس نہٕ یژھان ییٚلہِ میون نامہ اعمال لیکھنہٕ یِیہِ، نبی پاک علیہ السلام، یعنی ییٚلہِ میون یِیہِ لیکھنہٕ، چاہے زِندن منٛز یِیہِ لیکھنہٕ یا ییٚمہِ دُنیا نیرن والٮ۪ن منٛز یِیہِ لیکھنہٕ، نبی تاجدارن فرمو، بہٕ چھُس نہٕ یژھان، بہٕ گوٚژھُس نہٕ تمہِ ساتن روزدر آسُن کینٛہہ، بلکہِ بہٕ گوٚژھُس تمہِ ساتن دُلۍ کھاو آسُن کینٛہہ، بلکہِ بہٕ گوٚژھُس تمہِ ساتن اللہ تعالیٰ سٕنٛدِس یادس منٛز، یعنی روزدار آسُن۔ تو گویا رسول اللہ صلی اللہ علیہ وسلمن کوٚر بیان، یتھ رٮ۪تس منٛز چھُ یِوان حکمت پتہٕ کامہِ بٲگراونہٕ، ییٚتھۍ رٮ۪تس منٛز چھِ یِوان نیک کامہِ بٲگراونہٕ، ییٚتھۍ رٮ۪تس منٛز چھُ رزق یِوان بٲگراونہٕ، ییٚتھۍ رٮ۪تس منٛز چھُ فٲصلہٕ یِوان کرنہٕ۔ اللہ، تو پتہ چلا، یہِ رٮ۪تھ گژھِ اکھ انسان عاجزی تہٕ انکسٲری منٛزٕے گُزارُن۔ یہِ رٮ۪تھ گژھِ انسان اکثر عبادتس منٛزٕے گُزارُن، بلکہ کوٚر نبی تاجدار علیہ السلامن بیان، فرمووُن، شعبان شہری، فرمووُن، شعبان چھُ میون رٮ۪تھ۔ أمۍ فرموو، جناب محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، شعبان شہری، شعبان چھُ میون رٮ۪تھ۔ تو پتہ چلا ییٚلہِ حضوٗرن یتھ رٮ۪تس پانس سۭتۍ نسبت کٔر، ییٚمِس وۄنۍ تاجدارس سۭتۍ محبت آسہِ، آسہِ نا؟ ییٚمِس وۄنۍ تاجدار علیہ السلامس سۭتۍ محبت آسہِ، وۄنۍ سُہ ترٛایا یتھ ماہِ شعبانس منٛز عبادت کرٕنۍ، وۄنۍ سُہ ترٛایا ماہِ شعبانس اندر ریاضت کرٕنۍ، وۄنۍ سُہ ترٛایا ماہِ شعبانس اندر قرآن مجیدٕچ تلاوت کرٕنۍ۔ وۄنۍ یہِ چھُنا ونان مےٚ چھُ تاجدارس سۭتۍ محبت۔ ییٚمِس تاجدارس سۭتۍ محبت آسہِ، تٔمِس آسہِ تاجدارن سٕنٛدٮ۪ن تِمن تمام چیٖزن سۭتۍ محبت، یِمن سۭتۍ محبت کران اوس جناب محمد۔ حضورو فرمو، شعبان شہری، شعبان چھُ میون رٮ۪تھ۔ یعنی شعبانس منٛز اوس اکثر بیٚہوان روزدر جناب محمد رسول اللہ۔ ییٚلہِ یِہوٚے شعبانٕچ رات واتان، 15ہِم رات، یعنی 14ہمہِ شب، 15ہمہِ رات، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا دِوان پننِس بسترِ مبارکس پٮ۪ٹھ نظر، اتہِ نہٕ لبان نبی تاجدار علیہ السلامس کینٛہہ، اتہِ نہٕ بسترِ مبارکس پٮ۪ٹھ لبان حضور علیہ السلامس کینٛہہ۔ نبی تاجدار چھُ 14، 15ہمہِ رٲژ منٛزٕے تھوٚد ووٚتھمُت، بسترس منٛز نٮ۪بر درٛامُت، بسترِ نازنیٖن منٛز نٮ۪بر درٛامُت۔ اتی درٛاے عائشہ صدیقہ رضی اللہ عنہا ژھانٛڈنہِ۔ اللہ، ییٚلہِ ژھانٛڈنہِ درٛاے، دوٚپُن، نبی تاجدار ما گوٚو بیٚیہِ کٲنٛسہِ گرٕ واجنہِ نِش؟ اللہ، اللہ۔ عائشہ ژھانٛڈان ژھانٛڈان ییٚلہِ گژھان، یہِ واتان مزارِ بقیعس منٛز۔ کوٚت؟ مزارِ بقیعس اندر واتان حضرت عائشہ صدیقہ رضی اللہ عنہا۔ اتی وُچھُن نبی تاجدار علیہ الصلوۃ والسلام دعا منگان ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ سٕنٛزِ بارگاہہِ منٛز۔ یہِ وُچھان اُمتس دعا کران، مغفرتُک دعا منگان، چون تہٕ میون پیغمبر۔ أتھۍ 15ہمہِ چہِ رٲژ، 14ہمہِ چہِ رٲژ منٛز میانہِ جوانا، یتھ منٛز ژٕ شبِ برات چھُکھ مناوان۔ فرماوان، ییٚمہِ ساتن عائشہ گٔے، اتہِ وُچھُن نبی تاجدار ودان۔ حضورو فرمونس، عائشہ، ژےٚ ما چھے پتہ تاجدارن کوٚر ژےٚ سۭتۍ ظُلم؟ دوٚپنس، نہ حض یا رسول اللہ۔ مےٚ دوٚپ، خبر تُہۍ ما چھِو بیٚیہِ کٲنٛسہِ گرٕ واجنہِ نِش گٔمٕتۍ؟ دوٚپنس، نہ، نہ، اے عائشہ، ژےٚ چھیا پَے یہِ کۄس راتھ؟ دوٚپنس، کۄس حض راتھ یا رسول اللہ؟ دوٚپنس، یتھ رٲژ منٛز چھُ اللہ تعالیٰ پننہِ شانہٕ مطابق اول آسمانس پٮ۪ٹھ یِوان۔ یتھ رٲژ منٛز چھُ خداے پننہِ شانہٕ مطابق گۄڈنِکِس آسمانس پٮ۪ٹھ یِوان۔ أتی چھُ ونان، پروردگار، چھا کانٛہہ گۄناہ گار؟ ولا منٛگوٕ مےٚ از کرس گۄنہن مغفرت۔ دپان، عائشہ، بنو کلبہٕ کٮ۪ن تِمن تیٖرن برابر، یوٗتاہ تِمن مس بال، یعنی وال چھِ کمرن پٮ۪ٹھ، جسمس پٮ۪ٹھ آسان، یتھ رٲژ منٛز چھُ پروردگار تیٖتہن گۄناہ گارن کران مغفرت۔ گوٚو یتھ یہِ ماہِ شعبان چہِ رٲژ منٛز، یتھ ماہِ شعبان کِس رٮ۪تس منٛز امہِ آیہِ عٲجزی تہٕ انکسٲری کران جناب محمد۔ ژےٚ تہٕ مےٚ چھُنہٕ نِندرِ یِوان تسلی میانہِ بایا، ژےٚ تہٕ مےٚ چھُنہٕ قرار یِوان، سکوٗن یِوان، اطمینان یِوان۔ تاجدارن فرمو، شعبان شہری، شعبان چھُ میون رٮ۪تھ۔ ییٚمۍ تاجدارن فرمو، یہِ چھُ میون رٮ۪تھ۔ وۄنۍ أسۍ گژھو نا اتھ رٮ۪تس سۭتۍ کیٛاہ کرٕنۍ؟ أسۍ روزوا بے نمٲزۍ؟ أسۍ روزوا گۄناہ کران، أسۍ روزوا راتس آرام تراوان تہٕ مگر عبادت کرو نہٕ کینٛہہ؟ پتہٕ کرو دعویٰ أسۍ چھِ تاجدار علیہ الصلوۃ والسلام سٕنٛدۍ داغدار۔ داغدٲری اگر پرٛژھٕنۍ چھے، اللہ تعالیٰ کرن بیان، رب کرن بیان قرآن پاکس اندر، دپان یُس ہا یہِ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ، أمِس متعلق کوٚر بیان ذاتِ پاکہِ حضرت، دوٚپنس تاجدار، بہٕ چھُسے محبت کران، بہٕ چھُسے۔ أمِس فرمووُن، لا اقسم بهذا البلد۔ دوٚپُن، میانہِ نبی، قسم چھُم چانہِ شہرُک۔ کیٛاہ چھُم؟ یہِ منٛز چھُ یہِ لۄکٕٹ کتھ، قسم ہاوُن شہرُک، شہرِ مکُک قسم ہاوُن۔ مگر مےٚ دوٚپ، مولا، کیٛازِ ہووُتھ قسم؟ کیٛازِ ہووُتھ قسم؟ اتھ منٛز چھا خانہ کعبہ؟ دوٚپُن، نہ۔ امہِ موٗجوٗب نہٕ۔ اتھ منٛز چھا حجر اسود؟ نہ۔ امہِ موٗجوٗب تہِ نہٕ۔ اتھ منٛز چھا مقام ابراہیم؟ نہ، نہ۔ اتھ شہرس منٛز چھُ مقام ابراہیم، امہِ موٗجوٗب ہوو نہٕ مےٚ امہِ شہرُک قسم۔ اتھ منٛز چھا صفا مروہ؟ دوٚپُن، نہ، نہ، امہِ موٗجوٗب تہِ ہووُم نہٕ امیُک قسم کینٛہہ۔ قرآن مجید کرن بیان، وَأَنْتَ حِلٌّ بِهَذَا الْبَلَدِ۔ اے میانہِ محبوب علیہ السلام، امہِ موٗجوٗب ہوومے امہِ شہرُک قسم، کیازِ ژٕ کوٚرمکھ اتھ شہرس منٛز پٲدٕ۔ ژٕ سوٗزمکھ اتھ شہرس منٛز یا رسول اللہ، ورنہ اوس اتہِ کعبہٕ بنوومُت نبی تاجدار سٕنٛدِ برونٛٹھ۔ اوس نا؟ ورنہ اوس کعبہٕ آمُت بناونہٕ حضوٗرن ہُنٛد برونٛٹھ، ورنہ اوس حجر اسود حضوٗرن ہٕنٛدِ برونٛٹھ آمُت اتھ اننہٕ۔ مگر بظٲہِر میانہِ جوانا، مگر اللہ تعالیٰ ہن فرموو نہٕ تمہِ ساتن، امہِ شہرِ مکُک چھُم قسم، امہِ شہرِ مکُک چھُم قسم۔ نہ، نہ، آدم سوٗزُن تہٕ یہِ ووٚنُن نہٕ امہِ شہرُک چھُم قسم۔ ابراہیم سوٗزُن تہٕ أمۍ کوٚر تعمیٖر خانہ کعبہ، یہِ ووٚنُن نہٕ امہِ شہرُک چھُم قسم۔ مگر ییٚلہِ آو جناب محمد، محبوبہ، امہِ شہرُک چھُم قسم۔ کیازِ؟ وَأَنْتَ حِلٌّ بِهَذَا الْبَلَدِ۔ محبوب میانہِ، اتھ شہرس منٛز تھووُتھ تشریف ژےٚ، اتھ شہرس منٛز اوٚنمکھ ژٕ، اوے ووٚنمے امہِ شہرِ مکُک چھُم قسم۔ او میانیو جوانو، میانیو عزیزو، میانیو بزرگو، تی کوٚر بیان حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ییٚلہِ فاروق اعظم حجر اسودس نِش ووت، کتھ؟ حجر اسودس۔ ییٚلہِ بوسہٕ دِنہِ گوس، دوٚپنس، اے حجر اسود، یُتھ نہٕ ونکھ فاروق اعظم چھُے، امہِ موٗجوٗب ژےٚ بوسہٕ دِوان، ژٕ چھکھ جنتٕچ کٔنۍ۔ اتھ شانہٕ شوکی منٛز روٗزِ نہٕ۔ یُتھ نہٕ ژٕ یہِ ونکھ، اے حجر اسود، فاروق اعظم چھُ امہِ موٗجوٗب ژےٚ بوسہٕ دِوان، ژٕ چھکھ خانہ کعبہ کِس دیوارس منٛز آمُت چسپاں کرنہٕ، امہِ موٗجوٗب چھسے نہٕ بوسہٕ کران، امہِ موٗجوٗب چھُسے نہٕ بوسہٕ دِوان کینٛہہ۔ فاروق اعظم کیٛاہ فرماوان؟ فقال رأيت رسول الله صلى الله تعالى عليه وسلم۔ اے حجر اسود، خیال تھٲیزِ، مےٚ چھُ یہِ وُچھمُت رسول اللہ صلی اللہ علیہ وسلم يستلمه ويتقبله ويتقبله۔ دوٚپُن، اے حجر اسود، مےٚ چھُ یہِ وُچھمُت ژےٚ تھپھ کران جناب محمد رسول اللہ، بیٚیہِ چھُے مےٚ وُچھمُت ژےٚ بوسہٕ دِوان جناب تاجدار۔ مےٚ چھُ مےٚ تاجدار وُچھمُت کیٛاہ کران؟ مےٚ چھُ مےٚ تاجدار وُچھمُت تھپھ دِوان۔ اگر نہٕ تاجدارن بوسہٕ آسی دیُتمُت، اگر نہٕ تاجدارن تھپھ آسی کٔرمٕژ، فاروق اعظم تہِ دیہی نہٕ بوسہٕ، فاروق اعظم تہِ کرِہی نہٕ تھپھ کینٛہہ۔ مگر یہِ چھے تاجدار سٕنٛز مِنت، ییٚمۍ ژےٚ بوسہٕ چھُنے۔ بہٕ اوسُس دیُتنَے اعزاز، بہٕ اوسُس دیُتنَے انعام۔ اعلان کوٚر جناب محمدُر۔ دوٚپُن، یُس نہٕ اوٚتتھ بوسہٕ ہیٚکہِ دِتھ کینٛہہ۔ یُس نہٕ وۄنۍ بوسہٕ ہیٚکہِ دِتھ کینٛہہ، کیازِ بھیٖڑ آسہِ، حضوٗرس ٲس نظر، مُسلمانن ہٕنٛز تعداد بڑِ، کمزور آسن، لاغر آسن، پریشان أڑۍ آسن، میٲنۍ پٲٹھۍ کمزوری منٛز۔ اللہ اللہ۔ تاجدارن فرموو، یِمن کمزورن مہ گٔژھِو غمگیٖن، مہ گٔژھِو پریشان، مہ گٔژھِو تُہۍ پریشٲنی منٛز۔ تاجدار، تیٚلہِ کیٛاہ کرو؟ دوٚپُن، یِتھ کٔنۍ کرُس اشارٕ، استلام کرُس، دوٗری کرُس، استلام ییٚمہِ آیہِ۔ دوٚپُس، بہٕ نہ حظ چھُس ہٮ۪کان بوسہٕ کٔرِتھ کینٛہہ، مےٚ چھُے تاجدارن فرمومُت استلام کرُن۔ تاجدارن فرموو، یوٗتاہ بوسہٕ کرن وٲلِس ثواب، تیوٗتاہ چھُ أمِس استلام کرن وٲلِس تہِ ثواب۔ یہِ تھٲوٕن یِمن کمزورن، یِمن بُزرگن، یِم اوٚت ہٮ۪کن نہٕ وٲتِتھ، اوٚتتھ ہٮ۪کن نہٕ اتھ بوسہٕ کٔرِتھ کینٛہہ۔ ول میانہِ جوان، وۄنۍ کیٛاہ کوٚر فاروق اعظمن بیان؟ دوٚپُن، اے حجر اسود، مےٚ چھُمے وُچھمُت نبی تاجدار کیٛاہ کران۔ توے چھُے بوسہٕ دِوان حضرت فاروق اعظم۔ مگر ییٚلہِ وۄنۍ بوسہٕ دیُت فاروق اعظمن، حضور علیہ الصلوۃ والسلام سٕنٛدِ وننہٕ مُطابق، وُچھنہٕ مُطابق، ییٚلہِ یِمے صحابہ ماہِ شعبانس منٛز ٲسۍ واتان، کم؟ ماہِ شعبان۔ یِم تہِ ٲسۍ اکثر ماہِ شعبانس منٛز کیٛاہ بیٚہوان؟ یِمن آو وننہٕ، کیٛاہ دلیٖل؟ دوٚپُکھ، پتہ نہیں۔ تیٚلہِ اَسہِ چھُ وُچھمُت تاجدار اکثر ماہِ شعبانس منٛز کیٛاہ بیٚہوان؟ أسۍ تہِ چھِس بیٚہوان۔ کیازِ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، ماہِ شعبانُک رٮ۪تھ چھُ عظمت وول رٮ۪تھ، برکت وول رٮ۪تھ، یِہوٚے چھُ تۄہہِ تیٲری دِوان ماہِ رمضانٕچ۔ یعنی یہِ چھُ پریکٹس ماہِ شعبان۔ ییٚلہِ ژٕ یتھ منٛز روزدر بیٚہکھ، ژےٚ گژھی نہٕ مُشکِل پگاہ ماہِ رمضانس منٛز بِہُن۔ ییٚلہِ ژٕ یتھ منٛز معموٗل بناوکھ، 2 دۄہ، 3 دۄہ، 4 دۄہ، 10 دۄہ، 5 دۄہ، ییٚلہِ ژےٚ عادت بنی، یِنہٕ وول ماہِ رمضان گژھِ نہٕ بارِ گیرا، یِنہٕ وول ماہِ رمضان گژھِ نہٕ ژےٚ پٮ۪ٹھ میانہِ جوانا گوٚب کینٛہہ، بلکہِ ژٕ روزکھ راتس دۄہس وۄنۍ عبادتس منٛزٕے۔ توے کوٚر اللہ تعالیٰ ہن قرآنِ پاکس اندر بیان، دوٚپُن، میٲنِس دربارس منٛز چھُ عزت تِمن، میٲنِس دربارس منٛز چھُ تِمن ویلیو، وقار تِمن۔ میون نبی ییٚلہِ میانہِ خدایہِ کمن فرمووُن، إن أكرمكم عند الله أتقاكم۔ فرمووُن، یتھ منٛز چھُ عزت میٲنِس دربارس منٛز تِمن، وقار چھُ تِمن، مرتب چھُ تِمن، یِم ماہِ رمضان، ماہِ شعبانس منٛز تہِ بیٖٹھۍ روزدار، تقویٰ کوٚرُکھ اختیار، پرہیزگٲری کٔرٕکھ اختیار، خدایہِ سُنٛد خوف گوٚکھ اختیار۔ ییٚلہِ کانٛہہ روزدار چھُ بیٚہوان، وَن أمۍ سٕنٛز زبان تہِ چھَنا کنٹرولس منٛز روزان، چھَنا تقویٰ۔ اللہ تعالیٰ فرماوان، میٲنِس دربارس منٛز چھُ عزت، وقار، مرتبہٕ تِمن یِم تقویٰ وٲلۍ آسن۔ کیٛاہ آسن؟ پرہیزگار آسن، تقویٰ شعار آسن۔ یِم چھِ ماہِ شعبان پٮ۪ٹھے روزان راتس کیٛاہ؟ یِم چھِ ماہِ شعبان پٮ۪ٹھے کران روزن ہُنٛد اہتمام۔ یِم چھِ ماہِ شعبان پٮ۪ٹھے کران پننٮ۪ن گۄنہن منگان معٲفی پروردگارس، پننہِ زبان کران کنٹرول، پنٕنۍ زبان تھاوان قابو، پننہِ زبانہِ کران حفاظت۔ اللہ تعالیٰ کران بیان، دپان، یُس یہِ تقویٰ وول، پرہیزگار، خدایس کھوژن وول چھُ آسان، قرآنِ مجیدن کوٚر بیان، والذين هم عن اللغو معرضون۔ دوٚپُن، یِم تقویٰ وٲلۍ پرہیزگار چھِ پننٮ۪ن زبانن کران حفاظت۔ یِم چھِ رٲچھ کران کمن؟ یِم چھِ زبانن حفاظت کران، یِم چھِ زبان کنٹرول کران، یِم چھِ زبان لگام کران، یِم چھِ پننہِ زبٲنۍ کران حفاظت۔ توے کوٚر تاجدار علیہ السلامن بیان، فرمووُن، دۄن چیٖزن دِیِو دُنیاہس منٛز ضمانت۔ کٔژن؟ دۄن چیٖزن دِیِو تُہۍ دُنیاہس منٛز ضمانت۔ عرض کوٚرہوس، ٹاٹھہِ نبی، کتھ کتھ؟ فرمونکھ، گۄڈنِچ گٔے زبان، دوٚیِم گٔے شرمگاہ۔ ییٚمۍ یِم زٕ چیٖز کنٹرول کٔرۍ، تاجدار علیہ السلامن فرمو، جنتٕچ ضمانت دِمس بہٕ پانے۔ جنتٕچ ضمانت دِمس بہٕ۔ اوے کوٚر رسول اللہ صلی اللہ علیہ وسلم بیان، فرمون، ییٚمِس نہٕ نکاح کرنُک کیٛاہ آسہِ، طاقت آسہِ، ومن لم یستطع، ییٚمِس نہٕ استطاعت آسہِ کینٛہہ، ٹاٹھہِ نبی علیہ السلام سُہ کیٛاہ کرِ؟ دوٚپُن، سُہ بِہِو روزدار۔ سُہ بِہِو روزدار۔ کیٛازِ؟ فرمون، روزداری چھِ خواہشات کران کنٹرول۔ روزداری چھِ خواہشات کران قابو۔ فاقگی چھِ ژےٚ رُکاوان بے حیٲیی نِش، چھے کنٹرول کران نفسس۔ بزرگانِ دین ٲسۍ اکثر کیٛاہ بیٚہوان؟ رسول اللہ بیٚہوان اکثر کیٛاہ؟ یہِ دِتُن درس کتھ اُمتس؟ دوٚپُن، اگر خواہشات گٔے غٲلب، تیٚلہِ کیٛاہ بیٚہہ؟ اگر گۄنہن چھُ قریب گژھان، تیٚلہِ بیٚہہ روزدار، تیٚلہِ کر روزدٲری اختیار۔ ول ماہِ شعبانس منٛز، یِنہٕ وول چھُ ماہِ رمضان، روز أزکہِ پٮ۪ٹھَے کر اہتمام کمن ہُنٛد؟ روزن ہُنٛد، نفلی روزٕ، ثواب دی ذاتِ ذوالجلال حضرت، اجر دی ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ کیا پتا کل کو دیکھنا ہے کہ نہیں دیکھنا۔ أزیُک دۄہ چھُ غنیمت، پگاہ وٕچھوا نہ وٕچھوا۔ أزی منٛگوس معٲفی، أزی کرہوس زارٕ پار، خدایا گۄناہ گار چھِ، عٲب دار چھِ، کر گۄنہن مغفرت سانہِ رب۔ فرمو رسول تاجدار صلی اللہ تعالیٰ علیہ وسلمو، دوٚپُن، ییٚمۍ دُنیاہس منٛز دۄن چیٖزن دِژ کیٛاہ؟ ضمانت۔ گۄڈنیُک چیٖز، یہِ کر کنٹرول، یہِ تھاو قابو، لیٚکھ مہٕ لاگ کڑنہِ، غیبت مہٕ لاگ کرٕنۍ، بے حیٲیی مہٕ لاگ کرٕنۍ، بد کلٲمی مہٕ لاگ کرٕنۍ۔ ییٚلہِ ژٕ کٲنٛسہِ میسیج چھُکھ لیکھان، ژٕ چھُکھ گۄڈٕ پنن السلام علیکم، ادٕ چھُکھ لیکھان۔ چھُنا؟ یہِ زبان ونہِ تی لیکھا۔ یہِ زبان ژےٚ أنٛدرٕ ونی، ژٕ اصل کلام ونی زبان، ژٕ کیٛاہ لیکھکھ؟ ژٕ خراب کلام ونی زبان، ژٕ کیٛاہ لیکھکھ؟ ییٚلہِ ژٕ ٹیلی فونس پٮ۪ٹھ کٲنٛسہِ سۭتۍ کتھ کرکھ، اگر رٕژ کتھ کرکھ، جسم چھُ سلامت، چھُنا؟ اگر رٕژ کتھ کرٮ۪تھ، نیک کتھ کرٮ۪تھ، صالح کتھ کرٮ۪تھ، سورُے جسم چھُ کنٹرول۔ لیکن یوم ژٕ بگڑیوکھ، یوم ژےٚ کتھ اورٕ یورٕ گٔے، دپ سٲرٕے بیلنس گٔے ختم، سورُے جسمُک تان گٔے بدکٲری منٛز۔ یہِ سورُے کنٹرول چھُ کتھ؟ زبٲنۍ۔ یتھ زبٲنۍ متعلق فرمو جناب محمد رسول اللہ۔ امام ترمذی یَن حدیث مبارک، ترمذی شریفس اندر، عن ابی سعید الخدری رضی اللہ تعالی عنہ قال رفعه قال، حضرت ابو سعید خدری رضی اللہ تعالی عنہ کرن روایت، دپان فرمو جناب محمد۔ وٕچھ روزدٲری کیٛاہ چھِ کران؟ روزدٲری چھِ زبان کران کنٹرول۔ ییٚلہِ ژٕ روزدر چھُکھ نہ حض بیٚہوان، ژٕ چھُکھ دپان، نہ، نہ، میانٮ۪ن ٲسن منٛز چھِ کیٛاہ؟ مےٚ پزِ نہٕ اپُز ونُن۔ کٔمۍ رُکووُکھ؟ روزو۔ ییٚلہِ ژٕ کٲنٛسہِ سۭتۍ کلام کرکھ، ژٕ چھُکھ دپان، ہے نا یارا۔ ییٚلہِ ژٕ وٕچھان چھُکھ، ہے نا، نا، بہٕ چھُسے روزدر، بہتر چھُ ییٚتٮ۪تھ ژلُن، کٔرِو تُہۍ کیٛاہ چھُو کرُن، بہٕ بیٚہمہٕ نہٕ۔ یہِ چھُ یکدم اذان گژھان، یہِ کوٚت واتان؟ مسجد پاک۔ یہِ چھُ دۄہس دُکانس پٮ۪ٹھ بیٚہوان، یہِ چھُ دپان، توتہِ پرٕ بہٕ قرآنِ مجیدٕکۍ کینٛہہ سورٕ، کیٛازِ بہٕ چھُس روزدار۔ گوٚو، یہِ روزدٲری چھِ أمِس بچاوان۔ یہِ روزدٲری چھِ أمِس کنٹرول کران۔ اہتمام کٔرِو یِمن روزن ہُنٛد۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرمون، اذا اصبح ابن آدم، فرمون، ییٚلہِ اکھ انسان چھُ صُبحس نِندرِ وۄتھان، کیٛاہ چھُ وۄتھان؟ أسۍ چھِنہ سٲری وۄتھان؟ صُبحس ییٚلہِ اِنسان چھُ نِندرِ وۄتھان، بیدار چھُ گژھان، اہن حظ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم فرمون، فإن الأعضاء كلها تكفر اللسان فتقول۔ دوٚپُن، ییٚلہِ آیہِ اِنسان چھُ صُبحٲے نِندرِ وۄتھان، نِندرِ وۄتھنَسٕے سۭتۍ چھِ جسمٕکۍ سٲری تان کران کتھٕ کتھ سۭتۍ؟ یہِ اَتھٕ کران کتھٕ یتھ سۭتۍ، یہِ أچھ کران کتھٕ زیوِ سۭتۍ، یہِ کھۄر کران کتھٕ زیوِ سۭتۍ۔ یِم جسمٕکۍ پارٹس یِم خۄداین ژےٚ تہٕ مےٚ عطا کٔرۍ، یِم سٲری چھِ کران کلام کٔمِس سۭتۍ؟ توے چھِنہ دپان زیوٕے چھِ تاران۔ کلام گوٚو ہیوٚر بۄن تہٕ مۄکلیو۔ توے چھُ اتھ حٮ۪س آسان کرُن۔ اتھ زیٚوِ چھُ۔ توے فرمایکھ، دوٚپُکھ، کم ٲسِو بولان۔ کیٛاہ؟ کم بولنس منٛز چھِ نجات، زیادٕ بولنس منٛز چھُ نۄقصان۔ اگر ژٕ کتھ 1000 کرکھ، ساسو منٛز گژھِ کتھٕ 10 گژھن اورٕ یور، ضروٗری۔ اگر ژٕ کم کلام کرکھ، زٕے ترٛے کلام کرکھ، خاموش بس ووٚتھ تہٕ ژھُن۔ فرمو رسول تاجدار صلی اللہ علیہ وسلم، فرمووُن جسمٕکۍ سٲری اعضا چھِ گژھان مخاطب۔ ٹاٹھۍ نبی کتھ؟ فرمووُن یتھ زبٲنۍ، یِم چھِس ونان کیٛاہ؟ اے زبان، اگر ژٕ کھوٗژُکھ کٔمِس؟ ژٕ کھوژ ذاتِ ذوالجلال حضرت فإنما نحن بك فإن استقمت استقمنا وإن اعوججت اعوججنا۔ اے زبان، اگر ژٕ سلامت روٗزُکھ، کیٛاہ چھُس دپان؟ اگر ژٕ سلامت، اگر ژٕ استقامتس پٮ۪ٹھ روٗزُکھ، أسۍ سٲری جسمٕکۍ تان چھِ استقامتس پٮ۪ٹھ۔ اے زبان، اگر ژٕ بگڑیکھ، اگر ژٕ اورٕ یورٕ کلام کوٚرُتھ، اپُز ووٚنُتھ، بے حیٲیی ہٕنٛدۍ کلام، بد کردٲری ہٕنٛدۍ کلام، فحشاتٕکۍ کلام کٔرِتھ، اے زبان، زٲنۍ زِ أسۍ سٲری بگڑے۔ یا أمۍ کنٹرول کوٚر نہٕ کینٛہہ، یہِ چھُ اثر دٮ۪ماغ، دٮ۪ماغ پٮ۪ٹھ شرم گاہ، یہِ چھُ گۄناہ کرنہٕ خٲطرٕ گژھان تیار، زِنا کرنہٕ خٲطرٕ گژھان تیار، بدکٲری کرنہٕ خٲطرٕ گژھان تیار، مگر کرناوان واجیٚنۍ۔ توے فرمو رسول اللہ صلی اللہ علیہ وسلمو، زبانٕے کٔرِو کنٹرول۔ گرٕ واجیٚنۍ چھِ تیز، کنٹرول، کنٹرول۔ خاندار چھُ تیز، کنٹرول۔ خاندارِنۍ چھِ تیز، کنٹرول۔ ہمسایہِ چھُ تیز، کنٹرول۔ دوست چھُ تیز، کنٹرول۔ سٲرسٕے چیٖزس منٛز چھُ کیٛاہ کرُن؟ مگر یہِ کنٹرول کُس کرِ؟ یہِ چھِ أمِس پنٕنۍ زبان کرٕنۍ کنٹرول۔ توے آو فرماونہٕ، اگر لڑٲے آسہِ چلان، ژٔلِو، نٮ۪بر نیٖرِو۔ اتٮ۪تھ گژھِ نہٕ ٹھہرُن۔ مُمکِن چھُ اتہِ نیرن تِم کلام تہِ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، یِم نہٕ زیبا اسہِ دِوان چھُ۔ مگر أسۍ کیٛاہ چھِ کران؟ أسۍ ییٚلہِ ییٚتہِ لڑٲے وٕچھان، توٚتُے اژان، توٚتُے گژھان۔ بس، یہِ آم پتہٕ، اللہ تعالیٰ دِیِن نجات، اللہ تعالیٰ کٔرِن رحم، سورُے چھُ تِتر تہٕ بِتر گژھان، درہم تہٕ برہم گژھان۔ وجہ چھُ یِہوٚے، زبان چھنہٕ کنٹرولس منٛز روزان۔ رسول اللہ فرمو، یِم زٕ چیٖز کٔرِو تُہۍ قابوٗ۔ یِم زٕ چیٖز کٔرِو تُہۍ، سورُے چیٖز گژھِ قابوٗ۔ اوے آو فرماونہٕ، رسول اللہ صلی اللہ علیہ وسلمس کوٚرُکھ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مُسلمان کُس گوٚو؟ مُسلمان کُس گوٚو؟ حضور فرمایا نا، یُس نماز پانٛژھ چھُ پران، یُس روزٕ چھُ تھاوان، یُس زکوٰۃ چھُ دِوان، یُس حج چھُ کران، یہ چیزیں اس کو کرنی ہے۔ مگر تاجدارن وٕچھ کیٛاہ فرمو؟ فرمونکھ، المسلم من سلم المسلمون من لسانه ويده۔ دوٚپُکھ، مُسلمان گوٚو سُہ، ییٚمۍ بیٛاکھ مُسلمان محفوٗظ تھوٚو پننہِ زیوِ سۭتۍ، پننیو اتھو سۭتۍ محفوٗظ تھوٚو، محفوٗظ تھوٚو۔ تَلہ وٕچھ، کٕم کٕم چھِ، کُس کُس چھُ اَسہِ منٛز محفوٗظ تھاوان زیوِ سۭتۍ؟ اڑیو چھِ لیکھٕے بنٲومٕژ تکیہ کلام، چھنا؟ یِمن چھِ زیٚوِ پٮ۪ٹھ لیکھ۔ کران کٲنٛسہِ سۭتۍ کلام، لیکھِ سۭتۍ کران شروع۔ أمِس چھُ باسان ظٲہرا بہٕ چھُس یِوان اَمہِ سۭتۍ کیٛاہ ماننہٕ، مگر أمِس چھَنہٕ پتہ مےٚ کوتاہ چھُ ناراض ذاتِ ذوالجلال حضرتِ، مےٚ کوتاہ چھُ ناراض جناب محمد رسول اللہ۔ حضورو ہیٚچھنٲے اخلاق، حضورو ہیٚچھنٲے ادب، حضورو ہیٚچھنٲو بھائی چارگی، حضورو ہیٚچھنٲے دیندٲری۔ دیندٲری چھِ ہیٚچھناوان ادب، بے ادبی چھَنہٕ ہیٚچھناوان۔ ییٚمِس نہٕ ادبٕے تہٕ سُہ کَتہِ چھُ دیندار؟ ہے، أمِس چھا شوٗبان یہِ ژارِ لیکھ؟ أمِس چھا شوٗبان یہِ کَڑِ کٲنٛسہِ لیکھ؟ یہِ کٔرِن زبان پنٕنۍ قابوٗ۔ مگر یہِ زبان کَمہِ سۭتۍ گژھِ قابوٗ؟ ییٚلہِ ژٕ تقویٰ شعار بنکھ، ییٚلہِ ژٕ تقویٰ وول بنکھ، ییٚلہِ ژٕ اللہ تعالیٰ سُنٛد یاد روزکھ کران ماہِ شعبانس اندر تہِ، نماز پانٛژھ روزکھ پران، نمازن کرکھ حفاظت، روزن ہُنٛد کرکھ اہتمام، سُلہِ وۄتھنُک کرکھ اہتمام، عاجزی تہٕ انکسٲری کرکھ یتھ ماہِ شعبانس اندر۔ تہٕ حضور علیہ الصلوۃ والسلامن کوٚر بیان، شعبان ہا چھُ میون رٮ۪تھ۔ ژٕ چھُکھ ونان بہٕ چھُس تاجدارس سۭتۍ کران محبت، تَلہ کر شعبانس سۭتۍ تہِ محبت۔ حضورو فرموو، یہِ چھُے میون رٮ۪تھ۔ یُس نبی تاجدارس سۭتۍ محبت کرِ، أمِس چھُنہٕ حض حضورن ہٕنٛدِس ہر کُنہِ چیٖزس سۭتۍ محبت گژھان؟ امہِ پتہٕ فرمووُکھ، شعبان شہری و رمضان شہر اللہ۔ شعبان چھُ میون رٮ۪تھ، مگر رمضان چھُ خداے سُنٛد رٮ۪تھ۔ کٔمۍ سُنٛد؟ کیازِ اتھ منٛز چھُ اللہ تعالیٰ دِوان أکِس بندس ان گِنت ثواب۔ أمِس چھُ 10 پٮ۪ٹھ 70، 70 پٮ۪ٹھ یوٗتاہ أمِس ویٚژھِ پروردگار تیوٗت دِیَس۔ اس لیے پزِ ماہِ شعبانس منٛزٕے اسہِ اہتمام کرُن کمن ہُنٛد؟ روزن ہُنٛد۔ مٔنٛزۍ مٔنٛزۍ بیوٗٹھ روزدار، مٔنٛزۍ مٔنٛزۍ۔ وُنہِ چھُ واریاہ دۄہ چھِنہ ماہِ شعبانس، ماہِ رمضانس تام چھِ وُنہِ کیٛاہ؟ واریاہ دۄہ، 10، 15 دۄہ چھِ وُنہِ۔ مگر کوٗشِش گژھِ کرٕنۍ یِمن 15 دۄہن منٛز روزدر کُنہِ کُنہِ ساتہٕ بِہُن، کیٛازِ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد رٮ۪تھ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمن اتھ پانس سۭتۍ نسبت کٔر تہٕ یہِ کوتاہ خاص آسہِ۔ یتھ چیٖزس سۭتۍ نسبت آسہِ نبی تاجدار علیہ السلامس سۭتۍ، سُہ چیٖز تہِ چھُ اعلیٰ بنان، سُہ رٮ۪تھ تہِ چھُ اعلیٰ، سُہ مرتبہٕ وول رٮ۪تھ، سُہ منصب وول رٮ۪تھ، ہے؟ انشاءاللہ کروا انشاءاللہ۔ کوٗشِش کرو یِمن دۄہن منٛز مٔنٛزۍ مٔنٛزۍ کیٛاہ بیٚہنس۔ بہٕ ونہٕ نہٕ دۄہے دۄہے، مٔنٛزۍ مٔنٛزۍ کُنہِ کُنہِ ساتہٕ، مگر فی سبیل اللہ کٲنٛسہِ ہاونہٕ بغٲرٕے، کٲنٛسہِ ہاونہٕ بغٲرٕے، کٲنٛسہِ ریا کرنہٕ بغٲرٕے۔ اڑٮ۪ن چھُ پتہٕ گژھان، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، تِم چھِ پتہٕ روزدارس ونان، بابا، بہٕ چھُس نہٕ ماشاء اللہ روزدار روزان۔ روٗدۍ کٕہٕنٛزِ رضا خٲطرٕ۔ اَسہِ گوٚژھ رٲضۍ گژھُن پروردگار، أسۍ چھِ گۄناہ گار، أسۍ چھِ آمٕتۍ گۄناہن مغفرت منٛگنہِ۔ دیو خۄداے اَسہِ ییٚمی برکت از اصلُک ہدایت کرِ۔ کرِ نا انشاءاللہ؟ ییٚلہِ نیت صحیح آسہِ، سُہ کرِ ضروٗر۔ اس لیے ییٚتہِ چھِ اَسہِ یِنہٕ واجٮ۪ن چھِ وۄنۍ نٔو برٛٮ۪سوار۔ کیٛاہ چھوا؟ انشاءاللہ از آسہِ یتھ جامع مسجد اندر تہِ شب۔ کروا انشاءاللہ؟ 10:30 آسہِ نماز انشاءاللہ۔ پروا؟ ییٖوا؟ شب کروس، منگ منگا کروس، زارٕ پارا کروس۔ لاگو نیاے پروردگارس، دپوس، خداے، أسۍ چھِ گۄناہ گار، أسۍ چھِ پتھر پیٚمٕتۍ لاچار۔ اسہِ چھے نہٕ کانٛہہ عمل، مگر یِمے رٲژ چھِ اسہِ یِوان مٔنٛزۍ مٔنٛزۍ حصس۔ خدا، یہِ چھِ چٲنی کرم نوٲزی، ژٕ چھُکھ اسہِ دِوان یِم رٲژ، ورنہ چھے نہٕ أسۍ کُنہِ رٲژ ہٮ۪کان بیدار روٗزِتھ۔ کرہو زارٕ پارا۔ 10:30 آسہِ نماز انشاءاللہ۔ امہِ پتہٕ آسہِ 10:30 پٮ۪ٹھ گۄڈٕنیُک خطاب، گۄڈٕنیُک خطاب پرنسپل آل جموں و کشمیر صوت الاولیاء حضرت علامہ و مولانا مفتی محمد الفت رضا مصباحی صٲب۔ گۄڈٕنیُک خطاب آسہِ أمۍ سُنٛدُے۔ تہٕ دوٚیِم آسہِ فی الفور میونُے۔ انشاءاللہ دوٚیِم آسہٕ بہٕ پانے یتھ جامع مسجد اندر، انشاءاللہ المستعان۔ تہٕ بہٕ تہِ واتہٕ، مےٚ چھُ گۄڈٕنیُک پروگرام مرکز آل جموں و کشمیر صوت الاولیاء، تہٕ تتہِ پٮ۪ٹھ واتہٕ بہٕ ڈائریکٹ پتہٕ یوٚتُے انشاءاللہ المستعان۔ تہٕ تِمن تہِ چھُ تتہِ لگ بگ 10:30، تیٖتِس کالس آسِوٕ تۄہہِ یورٕ مۄکلومُت۔ تہٕ انشاءاللہ المستعان تمہِ پتہٕ یِمہٕ بہٕ انشاءاللہ، میون خطاب آسہِ پتہٕ۔ کۭتِس کالس آسہِ، گٲنٛٹس ڈۄڈس 2 گٲنٛٹن آسہِ آسُن ییٚتٮ۪تھ انشاءاللہ المستعان۔ تمہِ پتہٕ آسیو تۄہہِ حضرت مولانا گوہر قادری صٲب، انشاءاللہ تِم تہِ آسن ییٚتہِ۔ مےٚ پتے آسہِ تِمن پتہٕ 2 تام، 3 تام، 4 تام کۭتِس کالس آسہِ تٔمِس انشاءاللہ قسمتس۔ تہٕ مےٚ چھُ تتہِ پٮ۪ٹھ پتہٕ اتھ واجن گژھُن، تتہِ چھُ تِمن دیُن گٲنٛٹہٕ کھنٛڈ انشاءاللہ۔ تُہۍ ییٖوا انشاءاللہ؟ کروا پروردگارس زارٕ پارٕ، دپو سانٮ۪ن گۄنہن کٔرزِ مغفرت انشاءاللہ المستعان۔ بیٚیہِ چھُ دعا، غلام نبی ہارون زیر علاج ہے SMHS، پروردگار عالمین کٔرِن أمِس شفائے کاملہ عطا۔ بیٚیہِ چھُ سلام کے بعد عرض یوں ہے کہ میری ماں کے لیے دعا کرنا، ساکن سودی پورہ بیروا، یہِ چھا بٮ۪مار؟ اللہ تعالیٰ کٔرِن أمِس شفائے کامل۔ بیٚیہِ چھِ ییٚتہِ محترم مکرم امام خطیب جامع، السلام علیکم، گزارش یہ ہے کہ اللہ عز و جل کے فضل و کرم سے مجھے عمرہ ادا کرنے کے لیے جانا ہے، لہذا میرے حق میں دعا کریں کہ میرا سفر آسان ہو اور عمرہ قبول ہو۔ اللہ عز و جل ہمارے گناہوں کی مغفرت فرمائے اور شفا بھی عطا فرمائے انشاءاللہ۔ عبدالرشید کمہار صٲب، یِمن چھُ نیرُن انشاءاللہ المستعان عمرہ کرنہٕ خٲطرٕ۔ پروردگار عالمین کٔرِن أمۍ سُنٛد عمرہ قبول، رب کائنات کٔرِن أمِس عمرہ قبول، بیٚیہِ کٔرِنس شفائے کاملہ عطا۔ یِم بٮ۪مار چھِکھ تِمن کٔرِن شفا۔ بیٚیہِ چھُ گزارش خدمت یہ ہے کہ میری بچی فاطمہ بانو دختر مشتاق احمد ملک ساکن شنگلی پورہ کے گردے خراب ہوئے ہیں۔ اے خدایا، پروردگار کٔرِن أمِس شفائے کاملہ عطا، رب کٔرِن أمِس شفائے کریمہ عطا۔ رقم خرچ کرنے کی اب آگے مجھ سے اس کا خرچہ برداشت نہیں ہو پاتا، اوپر سے ایک نہایت ہی غریب اور بے بس، بے سہارا ہوں۔ آپ سے گزارش کرتا ہوں کہ میرے لیے کچھ چندہ جمع کروائیں تاکہ مجھے بھی کچھ راحت مل سکے، وہ آپ کی نوازش ہوگی۔ کٔرِو سا انشاءاللہ۔ بچی چھس گردے خراب ہے، اگر چانہِ رۄپیہِ 10 أمِس لگن، اللہ تعالیٰ کٔرِن أمِس شفائے کاملہ عطا، پروردگار کٔرِنکھ شفائے عاجلہ عطا۔ اے مولا، أمِس کر شفائے عاجلہ عطا، یِمن بٮ۪مارن تہِ بخش شفا۔ بیٚیہِ چھُ ییٚتہِ بیٛاکھ اکھ سٲیِل آمُت، یہِ چھُ آمُت اوترٕ گرٕ تہِ، أمِس تہِ چھِ تھوڑا بہت پریشٲنی واریاہ زیادٕ، زیر علاج چھُ یہِ تہِ بِچور، اللہ تعالیٰ کٔرِن أمِس تہِ شفائے کاملہ عطا۔ کہِ ییٚتی چھُ بِہِتھ، یِم تہِ روزن بعد نماز انشاءاللہ المستعان نیٚبرٕ کنہِ، أمِس تہِ کٔرۍزیو بھرپوٗر تعاوُن، بھرپوٗر مدد کٔرۍزیو یِمن سارنٕے بٮ۪مارن انشاءاللہ۔ دٮ۪و اللہ تعالیٰ کرِ سارنٕے بٮ۪مارن شفائے کاملہ، اسہِ تہِ کرِ شفائے عاجلہ عطا۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامتی سان، اسہِ تہِ تھٲیِن سلامتی سان، اور اسہِ دِیِن بار بار پروردگار نیک کامہِ کرنُک توفیق۔ اور یِم بٮ۪مار چھِ میانہِ رۄبا، یِمن بخش شفا، یِمن کر شفائے کاملہ عطا، یِمن کر شفائے عاجلہ عطا۔ خدایا، سانٮ۪ن گۄنہن دِ معٲفی، سٲنۍ کٔرمٕتۍ خطا کر معاف۔ از ہاو اسہِ اسلامُک بہار، قرآنُک بہار۔ وما علينا إلا البلاغ المبين. السلام عليكم.